السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آز گۄگجہِ آر تہٕ کۄکُر۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ چھَس بہٕ وۄنۍ کۄکُر نِکراوان۔ کۄکُر تہِ نِکراوَن بہٕ تہٕ مگر سۭتی کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ کَتھٕ تہِ شِیَر ماجہِ زیٚوِ ہِنٛدِ حوالہٕ۔ 21 فروری آو عالمی سطحس پٮ۪ٹھ ماجہِ زیٚوِ ہُنٛد دۄہ مناونہٕ۔ اَتھ سلسلس منٛز کوٚر کٔشیٖرِ ہِنٛدیو ادب نوازو ماجہِ زیٚوِ لول برنس منٛز اہم رول ادا، ییٚلہِ زن لل دٮ۪دِ شیخ العالمس پتہٕ وُنیُک تام یِم تہِ قلم کار آیہِ، تِہنٛدے برکتہٕ روٗز کٲشِر زبان رٔژھرِتھ۔ اللہ تعالیٰ سٕنٛزِ مہربٲنی سۭتۍ میول مےٚ تہِ موقعہٕ زِ مےٚ تہِ کوٚر پنُن حصہٕ ادا کٲشِر زبان محفوٗظ تھاونس منٛز، ییٚلہِ زن مےٚ کینٛہہ کِتابہٕ لیچھِ رتہٕ میٖلہِ سۭتۍ کٲشرِ زبٲنۍ منٛز۔ یِمن کِتابن میٖج سٮ۪ٹھٕے پذیٖرٲیی تہٕ میٛٲنۍ گۄڈٕنِچ کِتاب آیہِ سینٹرل یونیورسٹی منٛز ریلیز کرنہٕ۔ یپٲرۍ کِنۍ کڑٕ بہٕ کۄکرس چھۄکھ تہِ تہٕ مزیٖد تہِ کرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ کتھٕ شِیَر۔ کٲشرِ زبٲنۍ ہٕنٛدۍ عنوان تہِ چھِ مےٚ کینٛہہ کلام لیکھمٕتۍ۔ اکہِ کلامُک اکھ شعر کرٕ بہٕ تۄہہِ سۭتۍ شِیَر۔ للہٕ ماجہِ لول بوٚرنس، ادبُک خزانہٕ جوٚرنس، وُچھ واکھ کیٛاہ چھِ باوان کٲشِر زبان سٲنی۔ کٲشِر زبان چھِ سٮ۪ٹھٕے میٖٹھ تہٕ مٔدٕر تہٕ معنہِ سٲو زبان۔ کٲشِر زبان چھِ سٲنۍ پہچان۔ ییٚمہِ قومٕچ زبان مِٹہِ، تَمہِ قومٕچ پہچان تہِ چھِ مِٹان۔ اس لیے پزِ اَسہِ سارنٕے رٔلِتھ مِلِتھ کٲشرِ زبٲنۍ لول بَرُن۔ یپٲرۍ کِنٮ۪تھ لٲج مےٚ لیٚج گَگَس تہٕ اَتھ ترٛٲو مےٚ آبہٕ ہن منٛز۔ وۄنۍ چھِ مےٚ یہِ کۄکُر لاگُن أتھۍ لیٚجہِ منٛز پاکَس، تِکیٛازِ یہِ چھُنہٕ بایلَر کۄکُر کینٛہہ، یہِ چھِ مےٚ أکِس سبسکرایبر سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ آزٕ 100 رۄپیَس کۄکُر اوٚنمُت۔ تِہنٛز فرمٲیش ٲس زِ أتھۍ کۄکرَس سۭتۍ رٔنۍتو گۄگجہِ ہَچہِ۔ وۄنۍ ترٛوو مےٚ اَتھ کۄکرَس نوٗن تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ یِم ثوبوٗت مسالہٕ تہِ۔ سبٕز ٲلہٕ، بَجہِ ٲلہٕ تہٕ دالچیٖن، رۄنٛگ تہٕ اجوایِن۔ تہٕ اَمہِ مٔزیٖد چھِ مےٚ وۄنۍ اَتھ بیٚیہِ کینٛہہ مسالہٕ تہِ ترٛاوٕنۍ، بٲدیان چمچہٕ اکھ، لیٚدرِ چمچہٕ اکھ، تہٕ اَمہِ پتہٕ چھُ مےٚ وۄنۍ لیٚجہِ تھاوُن ٹھانہٕ ہن دِتھ۔ یہِ کۄکُر چھُ ہنا دوٚرُے آسان تہٕ اس لیے چھِ اَتھ خوٗب پاکہٕ ہن تہِ پٮ۪وان دِنۍ۔ یپٲرۍ کِنۍ لٲج مےٚ تٲو گَگَس تہٕ اَتھ منٛز ترٛٲو مےٚ آبہٕ ہن۔ اَتھ آبہٕ ہٕنہِ منٛز چھِ مےٚ یِم گۄگجہِ ہَچہِ سِونہِ، یعنی کہِ یِمَن چھِ مےٚ پھُکُر کھالُن۔ یُس تہِ ہوٚچھ سبزی أسۍ چھِ رَنان، تَتھ چھِ پٮ۪وان پھُکُر کھالُن۔ کُنہِ چھِ پٮ۪وان زیادَے پَہَن تہٕ کُنہِ چھِ پٮ۪وان کَم پَہَن۔ یَپٲرۍ کِنۍ چھِ گۄگجہِ ہَچَن اَصٕل پٲٹھۍ پھُکُر تہِ لوٚگمُت تہٕ وۄنۍ والَن بہٕ تٲو گَگہٕ پٮ۪ٹھٕ بۄن۔ یِم گۄگجہِ ہَچہِ پھِرَکھ بہٕ ٹوٗکرِ منٛز، سۭتی ترٛاوَکھ پٮ۪ٹھٕ گرم آبُک چھۄکہٕ ہن تہِ۔ یَپٲرۍ کِنۍ أنۍ مےٚ یِہوٚے تٲو چھٔلِتھ تہٕ لٲجِم بیٚیہِ گَگَس تہٕ وۄنۍ ترٛٲو مےٚ اَتھ منٛز تیٖلہٕ ہن تہٕ اَتھ تیٖلَس منٛز چھُ مےٚ فی الحال وۄنۍ کۄکُر فرٛاے کَرُن۔ اَتھ کۄکرَس لٔج أڑ پاکہٕ ہن تہٕ اَمہِ پَتہٕ لَگہِ اَتھ أڑ پاکہٕ ہن گۄگجہِ ہَچَن سۭتۍ اِکوَٹَے۔ اَدٕ وٕچھتو تُہۍ گۄگجہِ ہَچہِ تہٕ کۄکُر کیٛاہ چھُ مَزٕدار بَنان۔ گۄگجہِ ہَچَن ہٕنٛز ٲس مےٚ واریاہو ویورو فرمٲیش دِژمٕژ تہٕ عباداللہ راہ صٲبَن تہِ چھِ فرمٲیش دِژمٕژ زِ بَٹہٕ مٲلۍ صٲبنِس دۄہَس پٮ۪ٹھ یِم سِنۍ چھِ بَناوان، تِم سِنۍ بَنٲیتو تُہۍ، یعنی کہِ گۄگجہِ ہَچہِ تہٕ ٹھوٗل، گۄگجہِ ہَچہِ تہٕ ژامَن۔ انشاء اللہ الرحمن کرو سُہ تِہنٛز فرمٲیش تہِ جلدی پوٗرٕ۔ یپٲرۍ کِنٮ۪تھ گوٚو کۄکُر فرٛاے۔ وۄنۍ ترٛاوَن بہٕ یہِ أتھۍ رَسہٕ ہٕنۍ منٛز، یَتھ منٛز مےٚ اَتھ پاکھ دیُت۔ چوٗنٛکہِ ازکل چھِ وَنٛدَس منٛز تہِ گۄگجہِ بسیار دٔستیاب آسان، تہٕ اَمہِ کِنۍ چھِنہٕ وۄنۍ لُکھ گۄگجہِ ہۄکھناوان۔ أسۍ تہِ چھِنہٕ وۄنۍ زیادٕ ضروٗری زانان زِ گۄگجہِ چھِ ہۄکھناونہِ، مگر وَنٛدَس منٛز چھِ گۄگجہِ ہَچَن ہُنٛد مٲل ضروٗر پٮ۪وان۔ پنٛنِس علاقَس منٛز بَنیو نہٕ مےٚ کُنے گۄگجہِ آرٕ۔ بازرَس منٛز وانہٕ وانہٕ ژھٲنٛڈِتھ تہِ میوٗل نہٕ کُنے، تہٕ ٲخرَس کوٚر مےٚ سرینگر فون تہٕ مٔمی سوٗز سرینگرٕ پٮ۪ٹھ یہِ گۄگجہِ آرٕ۔ تہٕ بہٕ چھَس سونٛچان زِ یِم گۄگجہِ واژٕ مےٚ تامَتھ، یِم کٔمۍ آسَن ہۄکھنایمَژٕ، یِم کٔمۍ آسَن وایمَژٕ، یِم کٔمۍ آسَن کَجمَژٕ زٔمیٖن منٛزٕ۔ اللہ تعالیٰ دِیِن تِمَن اجرِ عظیٖم۔ تہٕ مےٚ کۭژاہ خوشی گٔے یہِ گۄگجہِ آرٕ وٕچھِتھ۔ یَپٲرۍ کِنۍ لوٚگ گۄگجہِ ہَچَن تٔلیُن تہٕ یِم ترٛایہِ مےٚ أتھۍ کۄکرَس منٛز تہٕ یِمَن لَگہِ اِکوَٹَے پاکہٕ ہن تہٕ یَپٲرۍ کِنۍ چھُ مےٚ وۄنۍ بَگار کَرُن تیار۔ فی الحال ترٛوو مےٚ گَنٛڈٕ اَتھ تیٖلَس منٛز تہٕ یہِ چھُ مےٚ کَرُن فرٛاے۔ تہٕ سۭتی چھِ مےٚ اَتھ کینٛہہ مصالہٕ تہِ ایڈ کَرٕنۍ بَغارَس پٮ۪ٹھ۔ زِرۍ چمچہٕ اَکھ تہٕ أدرَک لہسن پیسٹ ترٛوو مےٚ یَتھ کاشوَس منٛز۔ یِم کَرَکھ بہٕ تھوڑا سا فرٛاے۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ بَغارسٕے پٮ۪ٹھ اَتھ مَرژٕوانٛگُن تہِ، مگر اَتھ ترٛاوٕ بہٕ وازوان مَرژٕوانٛگُن، تِکیٛازِ گۄگجہِ ہَچہِ تہٕ کۄکُر گژھِ بَڑٕ سٕپیشَل بَنُن۔ وٕچھتو، یَپٲرۍ کِنۍ ترٛٲو مےٚ تاوِ آبہٕ قطرٕ ہن، تاکہِ مَرژٕوانٛگُن دَزِ نہٕ کینٛہہ۔ دامبرِس ٲس مےٚ تاوِ ہِنٛدِ اَنٛدٕ تھوڑا سا ۂر تھٲومٕژ کَم پَہَن، تہٕ وۄنۍ چمکاوَن بہٕ اَتھ ۂر تیزٕے پَہَن تہٕ بَغار کَرون دٔستی دٔستی تیار۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم سٲنۍ ویٖڈیو لایِک چھِ کَران، شِیر چھِ کَران تہٕ چَنَل چھَکھ سَبسکرایب کٔرمٕژ تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقہ آز کشمیٖری کِچنَس لول تہِ بَران۔ یَپٲرۍ کِنۍ ترٛوو مےٚ کۄکَر رَس منٛز یَتھ بَغارَس گرما گرم رَس کاشوٕ تہٕ اَمہِ پَتہٕ ترٛاوَن بہٕ وۄنۍ اَتھ کۄکرَس یہِ بَغارٕ۔ بَغار ترٛاونہٕ پَتہٕ چھُ مےٚ یِمَن گۄگجہِ ہَچَن تہٕ کۄکرَس خوٗب پاکہٕ ہَن دِنۍ بیٚیہِ۔ پٔتمٮ۪ن ویٖڈیوَن منٛز اوس أکۍ بٔچی کومٮ۪نٛٹ باکسَس منٛز لیوٗکھمُت زِ میٛٲنۍ مٔمی چھو وَنان زِ تُہۍ چھِو واریاہ مصالہٕ کھٮ۪وان تہٕ مصالو وَرٲے رٔنۍتو سیُن۔ چوٗنٛکہِ مصالہٕ چھِ صحت خٲطرٕ سٮ۪ٹھٕے مُفیٖد، اَسہِ چھُ عادت زِ أسۍ چھِ مصالہٕ کھٮ۪وان۔ وۄنۍ گوٚو، کینٛہَن چھُ پٔزۍ پٲٹھۍ میٛادَس تکلیٖف کران مصالہٕ سۭتۍ۔ تِمَن پَزِ یہِ مصالہٕ استعمال کَرُن، مگر ہنا کَمٕے کَمٕے۔ یَپٲرۍ کِنۍ دِژ مےٚ سِنِس خوٗب پاکھ ہن۔ وۄنۍ دِموس نظر زِ سیُن کیُتھ چھُ گوٚمُت۔ ماشاء اللہ، سبحان اللہ، لیٚجہِ منٛز چھُ مُشکُن اَدفر نیران۔ سیُن چھُ بَڑٕ سٕپیشَل گوٚمُت۔ شُکُر رب العالمیٖنَس کُن، ییٚمۍ یِمَن نعمتَن چھِ لذت عطا کوٚرمُت۔ وۄنۍ والون گَگہٕ پٮ۪ٹھ لیٚج بۄن۔ بسم اللہ کٔرِتھ شیرون وۄنۍ یہِ سِنۍ ہن یَتھ بانَس منٛز تہٕ سِنِس کَرٕ بہٕ ٹیسٹ تہِ، تۄہہِ سۭتۍ کَرو ضروٗر شِیر زِ سِنِس کیُتھ ٹیسٹ چھُ گوٚمُت۔ لیٚجہِ منٛز یُس خوشبوٗ چھُ نیران، تَمہِ کِنۍ چھُ باسان زِ سِنِس آسہِ سٮ۪ٹھٕے مَزٕ گوٚمُت۔ ویٖورو منٛزٕ یِمَن میٛانہِ ریسپی زیادَے پَہَن پَسنٛد آسَن یِوان، تِم ٲسۍتَن پنٛنٮ۪ن ماجَن، بیٚنٮ۪ن، کورٮ۪ن سۭتۍ یہِ لِنک شِیر کَران۔ بسم اللہ کٔرِتھ کھٮ۪مو وۄنۍ أسۍ بَتہٕ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو گۄگجہِ ہَچہِ کۭژاہ خۄشوٕنۍ چھِ لَگان وٕچھنَس منٛز تہِ۔ تہٕ کۄکرُک چھُ پَتہٕے، کۄکرَس چھِ مَزَے مَزٕ آسان۔ ماشاء اللہ، ماشاء اللہ، بَڑٕ لُطُف چھُ گوٚمُت گۄگجَن تہٕ کۄکرَس۔ تُہۍ وٕچھِو گۄگجہِ کۭژاہ سافٹ چھِ گٔمژٕ، بیٚیہِ چھِ ثوبوٗت تہِ روزمَژٕ۔ تۄہہِ تہِ اگر گۄگجہِ ہَچہِ بَنَن، تُہۍ تہِ رٔنۍزیو گۄگجہِ تہٕ کۄکُر، تُلۍزیو اَمیُک نعمتُک لُطُف۔ اَسہِ کھیٚیہِ نفیٖس پٲٹھۍ بَتہٕ ہن تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن ہیٚکہِ تِمَن تامَتھ بر وقت وٲتِتھ۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تِمَن تامَتھ بر وقت۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔